محبت گوٚو سُہ اوٚتتھٕے تام، تٔمۍ ووٚن، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ نہ، تٔمۍ ووٚن نہٕ یُتُے، بلکہِ تٔمۍ ووٚن، محبت چھُ اَمہِ پتہٕ تہِ، میون پۄختہٕ محبت چھُ تہِ کہِ ینہٕ پٮ۪ٹھ مےٚ خدمت لٲج کرٕنۍ، ینہٕ پٮ۪ٹھ بہٕ ماحضر سپدُس، الگ الگ جاین ووتُس، یہِ دیٖن مسلم تہٕ مکمل کرنہٕ خٲطرٕ، تتہِ پٮ۪ٹھٕ ٲخری شاہس تام جناب رحمت للعالمین یُس تہِ امر فرمو، تتھ پٮ۪ٹھ قبولیت آسٕنۍ، سُہ قبول کرُن تہِ تہٕ پتہٕ سُہ دُنیاہس منٛز عملاوُن تہِ۔ دوٚپُن، تٔمۍ سٕے ہا چھُ میون پۄختہٕ۔ یُس دَپہِ، وَلہٕ اوٚتَتھ تام چھُس اعتذار نزدیٖک، وۄنۍ مانہوس نہٕ، نہ، سُہ چھُنہٕ پۄختہٕ محبت۔ تَوَے چھُ پروردگارِ عالمن قرآنِ پاکس منٛز، ییٚلہِ جنگن منٛز، واریاہن جنگن منٛز جناب رحمت للعالمین تنہا ترٛووُکھ، تَمہِ وِزِ چھُ اعلان تہِ پروردگارن کوٚرمُت، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِمو ژٕ تنہا ترٛووُکھ یا یِمو نہٕ چون مون، یِمن وَن، تۄہہِ چھُو گۄڈٕ نوٚو کلمہٕ پَرُن۔ توجہ چھا؟ یِمو تنہا ترٛووُکھ یا یِمو نہٕ چون، مےٚ چھُنہٕ وۄنۍ جنگن کُن گژھٕ بہٕ کینٛہہ، کتھ کتھ گژھٕ بہٕ، سُہ گژھِ أمِس زیوٗٹھ۔ مگر رحمت للعالمینس اعلان، یِمن وَن، حبیب وٲجِب چھُے وَنُن یِمن کیٛاہ، یِمو تنہا ترٛووُکھ یا یِمو نہٕ مون، تِمن چھُ نوٚو کلمہٕ، نوٚو کلمہٕ۔ یہِ چھُنہٕ وَنُن سہل، یہِ ما چھُ بشرن ووٚنمُت؟ رحمت للعالمین ییٚلہِ تہِ وَنہِ، وما ینطق عن الہوی ان ہو الا وحی، سُہ چھُ تیٚلے وَنان ییٚلہِ تٔمِس وحی تہٕ الہام یِوان چھُ۔ اکثر وَنان بٔرِو۔ تَوَے چھُ ذٲکِر وَنان، یَس آسہِ تَسُنٛد پۄختہٕ محبت، سُہ آسہِ دَزان، سُے یوت دَزِ نہٕ کینٛہہ، ییٚمِس تَس سۭتۍ پۄختہٕ محبت آسہِ۔ اعلان کوٚر جناب رسول نازنین صلی اللہ علیہ وآلہ وسلمن۔ اعلان کٔرِتھ ووٚنُن، دوٚپنکھ، بہٕ چھُس وعدٕ کران تٔمِس، کٔمِس؟ یُس دامنِ ولایت رَٹہِ، سُہ نہ دَزِ نہٕ۔ توجہ چھا؟ وۄنۍ وٕچھو کٔمۍ کٔمۍ چھِ ولایت۔ اکثر وعدٕ بٔرِو زور۔ کُس ولایت؟ بس سُہ وَنو۔ یَس آسہِ تَسُنٛد پۄختہٕ محبت دَزان سُہ آسہِ۔ تلخِ سکرات نِش نجات لفظ گٔے تُہنٛدِ ناوُک۔ حضرت زہرا کرنو زیارت قبول۔ لفظ یِم چھِ وَنان حلوس، گرم حلوس۔ اگر کٲنٛسہِ بدنس سردی پورِ نا زیادٕ سردی، وٕشنیر کران، وٕشنیر نہٕ گژھٲنی۔ أمِس چھُ نُسخہٕ رحمت للعالمین سُنٛد، أمِس پَزِ گرم حلوٕ، کیٛازِ یۄس یہِ بدن، یُس ٹیمپریچر چھُ باڈی ہُنٛد آسان، اَتھ اگر اَمہِ وِزِ کانٛہہ بدلٲیِتھ ہیٚکہِ، سُہ چھُ ہٮ۪کان لفظی گرم حلوٕ۔ ہاں؟ توجہ چھا؟ تۄہہِ وٲتِو خبر کُس چھُ۔ پٔرِو حظ صلوات، پٔرِو۔ خۄش ترین امام زمان برو باوت بلند بیاد صلوات۔ تلخِ سکرات نِش نجات لفظی نٔے تُہنٛدِ ناوُک۔ کِہیٖنۍ۔ تَتھ ترقی ہُنٛد لفظ یِن اگر کانٛہہ چھُ، سُہ چھُ اسمِ جناب رحمت للعالمین۔ حضرت زہرا کٔرنو زیارت قبول۔ نبے ونان، یہِ چھُ تیُتھ لفظ یِن، تیُتھ لفظ یِن کہ محمد سے وفا تو نے تو ہم، یہ جہاں چیز ہے کیا لوح و قلم۔ دپان لوح تہِ تٔمۍ سُنٛدُے، قلم تہِ تٔمۍ سُنٛدُے۔ کُس؟ یُس وفا کرِ جناب رحمت للعالمینس سۭتۍ۔ مےٚ کریو اوتانی عرض، یِمو تنہا ترٛوو تِم گٔے کٲفِر، مگر ییٚمہِ وفا کوٚر، رحمت للعالمینس آو امر، اگر اتہِ ہر کُنہِ جایہِ، ہر جنگس منٛز وفا کرن وول کانٛہہ چھُ یا لفظ یِن چون روٚٹمُت چھُ، سُہ چھُے امیر المومنین۔ حضرت زہرا کٔرنو زیارت قبول۔ تلخِ سکرات نِش نجات لفظ یِنَے تُہنٛدِ ناوٕ۔ جناب زہرا کٔرنو زیارت قبول۔ ؤلِو بابا جی بُلند بیٛاکھ صلوات۔ تُہنٛدِ ناوُک لفظ یی۔ کٕہٕنٛدِ ناوُک؟ جناب رحمت للعالمین سُنٛد۔ یُس تٔمۍ سُنٛد لفظ یِن رٹہِ، دپان سکرات تلہٕ اگر کانٛہہ مۄکلٲیِتھ ہیٚکہِ، اگر کانٛہہ مۄکلٲیِتھ ہیٚکہِ، سُہ ہیٚکہِ یِہوٚے یوت لفظ یِن، لفظ یِنَے جناب رحمت للعالمین۔ اکھ صلوات ؤنِو۔ دپان کیٛازِ دُنیاہس منٛز تہِ گوٚو ظٲہِر، اگر بدلٲیِتھ کانٛہہ چیٖز ہیٚکہِ، اگر کانٛہہ تہِ چیٖز بدلٲیِتھ ہیٚکہِ، سُہ اوس دس جناب رحمت للعالمین۔ ییٚلہِ بدُنیا آو، شٲعر ونان، گاش آو عالمس، گٹہٕ گٔیہِ دوٗر، تابان ہر طرف نوٗرٕے نوٗر۔ دِل پھٔلِن، غم ژٔلِن، بٔلِن دٲدی۔ کٔمۍ سٕنٛدِ سۭتۍ؟ دِل پھٔلۍ، غم تہِ ژٔلۍ، دٲدۍ بٔلۍ۔ ییٚلہِ آو بدُنیا جناب رحمت للعالمین۔ توے ذٲکِر ونان، کیٛاہ کوٚر تاجدارن ییٚلہِ آو بدُنیا؟ موہبو پووُن کوٗفرس مچھر، پووُن صلوات پٔرِو سُہ وَنو۔ پووُن کوٗفرس مچھر، پووُن شیرِ اسلام ونو تسُنٛد شیرِ۔ عرض، کیٛاہ سکراتہٕ نِش اگر بدلٲوِتھ ہیٚکہِ کانٛہہ، سُہ ہیٚکہِ صرف رحمت للعالمین۔ دپان ییٚلہِ آو، تٔمۍ دیُت ظٲہِر کٔرِتھ گۄڈٕنیتھٕے یِہُنٛد، یہِ اوٚنُن کُفرس زوال۔ کٔمۍ سۭتۍ؟ شیرِ اسلام۔ ییٚلہِ تٔمۍ اسلامُک شیر، توجہ چھا، عالمس بہرووُن، دیُتُن شیر، مگر کٔمۍ سۭتۍ؟ پننہِ صداقت سۭتۍ، پننہِ امانت دٲری سۭتۍ، پننہِ حسنِ اخلاق سۭتۍ، یِمو سۭتۍ دیوُن، ہووُن، ظٲہِر یوت دیُتُن کٔرِتھ۔ مگر تاریخ منٛز چھُ ییٚلہِ شیر گۄڈٕ آفرُن اوسُس، پنٕنۍ زبان دِژٕن ژٕہٕنۍ جناب امیر المومنین۔ توے باقر مجلسی علیہ الرحمہ ونان، دپان اگر کفرس وقتہٕ وقتہٕ کانٛہہ زوال انن وول چھُ، سُہ زوال اوس رحمت للعالمین انان، مگر ییٚلہِ شیرِ زبان پنٕنۍ زبان ژٕہٕنۍ دِژٕن امامتس، ییٖتِس کالس امامت قٲیِم تہٕ دٲیِم چھِ، تیٖتِس کالس ہسا چھُ انہِ امامت کفرس زوال۔ موہبو، پووُن کفرس مچھر، پووُن اسلامن تس نِش۔ شیرِ اسلام سۭتۍ کیٛاہ آو؟ کفرس مچھر۔ کیٛاہ کوٚرُن بیٚیہِ؟ خلقو کوسُن شیرُک ٹیچھر، کوسُن شیر۔ شیرین کلامنو تہنٛدِ شیر۔ جناب زہرا کنو زیارت قبول۔ آمین۔ کوسُن شیرُک ٹیچھر، کوسُن شیر۔ کلامنو تہنٛدِ شیر۔ شرکُک ٹیچھر وہرومُت اوسُکھ، سُہ ٹیچھر مۄکلووُن۔ کَمہِ سۭتۍ؟ پننہِ دہان ہٕنٛدِ مِٹھاسہٕ سۭتۍ۔ توجہ چھا؟ ہاں۔ امام صادق علیہ السلام ونان، دپان، پننِس پانس روزِ محب تیٚلہِ، اگر کانٛہہ صفت ٲسی امامس سۭتۍ رلان۔ توجہ چھا؟ مسلمان ؤنۍ زِ تیٚلہِ، ییٚلہِ رحمت للعالمینس سۭتۍ کانٛہہ صفت رلان۔ توجہ چھا؟ تَلہٕ حظ پانس کرو أسۍ پننِس پانس امر بالمعروف گۄڈٕ۔ صفت چھا کانٛہہ یُس امامس سۭتۍ رلہِ؟ صفت چھا کانٛہہ یُس رحمت لل؟ اگر نَے آسہِ، دَپُن، امام اوس وَنان، دوٚپُن، قطعاً گژھِ نہٕ شیعہ پننِس پانس وَنُن۔ توجہ چھا؟ قد غفرت لشیعة علی، قطعاً گژھِ نہٕ وَنُن، قطعاً گژھِ نہٕ وَنُن۔ شیعہ گژھِ سُے یوت پننِس پانس وَنُن، سُے یوت۔ کُس؟ یُس عین تہٕ غین آسہِ امامتٕچ مثال۔ توجہ چھا؟ اگر کانٛہہ عین تہٕ غین چھُ فرق، چھُنہ؟ صرف نۄقطٕچ فرق۔ گوٚو رژھ کھنٛڈ اگر فرق آسہِ، نِبہِ۔ یہِ چھُوا کِنہٕ وٲتِو کُنہِ؟ ہاں؟ باقٕے گژھن وَنٕنۍ، أسۍ چھِ محب۔ یِم عام لُکھ چھِ، مطلب، یِم نہٕ سیٖرت تِہُنٛز پوٗرٕ پٲٹھۍ مانان آسن کینٛہہ، تِمن چھُ لٲزمی امام سُنٛد امر چھُ، سُہ گژھِ پننِس پانس وَنُن، بہٕ چھُس امام سُنٛد محب، نہ کہِ شیعہ تہِ۔ علی۔ سُہ گژھِ وَنُن، بہٕ چھُس محبِ علی۔ اکھ صلوات پٔرِو۔ جناب زہرا کرنو زیارت۔ یِتھے کٔنۍ رحمت للعالمین سُنٛد شرف ییٚمِس آسہِ، کانٛہہ صفت، کانٛہہ تہِ صفت۔ تٔمۍ چھُ ووٚنمُت، اکھ صفت اگر ظٲہِر گوٚو، گوٚو دٲیرس منٛز چھُکھ یِوان۔ اگر اکھ صفت ٲسی برونٛہہ کنہِ، آسی بُتھ اکھ، پتہٕ کنہِ ٲسی بیٛاکھ۔ یہِ زانہِ زِ ژٕ چھُکھ نہٕ مُسلمان، مومن سۭتۍ چھنہٕ۔ کیازِ کہِ یہِ چھُ شانس خلاف جناب رحمت اللہ۔ توجہ چھا؟ اکھ صلوات پٔرِو۔ کُفارو اوس یِہوٚے ٹیچھر وہرومُت عالمس۔ یہِ ٹیچھر اگر کٲنٛسہِ دوٗر کوٚر، سُہ کوٚر جناب رسول۔ وۄنۍ وَنہٕ بہٕ کم کم چیٖز، مگر تیوٗت سُہ گژھٮ۪م زیوٗٹھ بہٕ وَنو۔ کیٛاہ کیٛاہ شرک اوسُکھ وہرومُت عالمس یِمو کُفارو یا یِمو مُنافِقو یا اَمہِ وِزِ ٲسۍ بحث عموٗماً اوس آسان۔ مےٚ کوٚر اوترٕ تہِ أکِس جایہِ عرض، برونٛہہ ییٚلہِ جنگ اوس آسان، وقالت الیہود لیست النصارى علی شیء، وقالت النصارى لیست الیہود علی شیء۔ گۄڈٕ اوس رحمت للعالمینس برونٛہہ برونٛہہ یُس یہِ جنگ اوس، سُہ اوس آسان یہوٗدٮ۪ن تہٕ نصارا۔ مُسلمانن سۭتۍ اوس نہٕ جنگ۔ ییٚلہِ پتہٕ رحمت للعالمین آو، ہُمو کوٚر پانہٕ ؤنۍ یکُت، کوٚرُکھ جنگ کٔمِس سۭتۍ؟ پیغمبر۔ ہاں، اوٚتام ٲسۍ یِم اکھ أکِس واریاہ سب ونان، واریاہ غلط ونان۔ ہُم ٲسۍ ونان، یِم چھِ کذاب، ہُم ٲسۍ ونان، ہُم چھِ کذاب۔ ہُم ٲسۍ ونان، ہُم چھِ بٲطل، ہُم ٲسۍ ونان، ہُم چھِ بٲطل۔ مُسلمانن سۭتۍ ٲس نہٕ چھیڑ خٲنی کِہیٖنۍ، مگر ییٚلہِ رحمت للعالمینس سُہ اکھ کریکٹر آو، تِمو کوٚر پانہٕ ؤنۍ اتفاق، کوٚرُکھ مخالفت کٔمۍ سٕنٛز؟ توجہ چھا؟ وۄنۍ یِمو بیعت کٔر رحمت للعالمین سٕنٛز۔ ییٚلہِ امامن امامتٕچ آلو آو کرنہٕ، دپان یِمو بیعت کٔر تاجدار سٕنٛز، تِموٕے لٲج بغاوت تہِ۔ ییٚمِس منٛز سۄ خصلت نیرِ، یہِ گژھِ زانُن سُہ چھُ کُفارن سۭتۍ۔ آیت اللہ یہِ دستگیابی علیہ رحمہ گۄناہِ کبیرس منٛز پرُن گژھِ اکہِ لٹہِ سون دور۔ کیازِ کہِ بہتریٖن کِتاب چھِ، ییٚمہِ سۭتۍ اِنسانَس امر بالمعروف گٔژھِتھ ہیٚکہِ۔ ہے نہ حظ، ییٚمِس منٛز تِم شرف نیرَن، دَپان تٔمِس پَزِ نہٕ پنٛنِس پانَس، شیعہ گوٚو دوٗر چیٖز، مُسلمان تہِ پَزِ نہٕ تٔمِس پانَس وَنُن۔ اَکھ سوال۔ خلقو کوسُن شیر کوک ٹیچر، کوسُن شیر۔ کلامن تُہنٛدِ شیر۔ غور ییٚلہِ خالقن جہانا ہیوٚر کھول سُہ جانے جہان۔ آسمانو ستھ طبقہٕ زیرِ آسمان۔ نثارے أنٛدۍ أنٛدۍ پھیران کران نثار۔ ییٚلہِ تشریٖف نیوٗ رحمت للعالمین، معراج اوس نزدیٖک۔ ییٚلہِ ووٚن حظ، سبحان الذی اسریٰ، میانہِ حبیٖبہٕ، ژےٚ چھُے رژھ کھنٛڈ تکلیٖف کرُن، یوٗر چھُ یُن۔ نتہٕ یہِ تہِ وحی اوس یِوان، سُہ تہِ اوس آسان پَے صرف ترٛٮ۪ن نفرن، یا پروردگارس، یا رحمت للعالمینس، نتہٕ انن وول اوس حضرت جبرائیل۔ یا اوس جبرائیل انن وول۔ یِمن ترٛٮ۪ن ٲس یہِ پَے آسان۔ مگر یہِ سِر باونہٕ خٲطرٕ۔ دوٚپنَس، نہ، اَتھ چھُنہٕ مےٚ جبرائیل تہِ ؤتھِتھ تھاوُن۔ میانہِ حبیٖبہٕ، آز چھُے ژےٚ یوٗرۍ تکلیٖف کرُن، سوزُن بُراق، سوزُن رفرف، سوزُن۔ ییٚلہِ تور تاریٖخس منٛز چھُ کینٛہو وقتو، کینٛہو ساعتن منٛز رُکیو وقت، بالخصوٗص معراجس منٛز اَمہِ وِزِ رُکیو وقتٕے۔ ییٚلہِ واپس ووت رحمت للعالمین معراج پٮ۪ٹھٕ، وُنہِ اوس دروازٕ کہِ چِٹھِ کِنہِ الہٕ ڈلہٕ۔ یتھ تاریٖخس منٛز چھُ بسترِ رسالت اوس وُنہِ گرمٕے۔ نہ یُتُے کال لوٚگ نہٕ، بلکہِ وقت رُکووُن باقٕے۔ اگر وقت پکان اوس کٲنٛسہِ ہُنٛد، سُہ اوس صرف جناب رحمت لل۔ کیٛازِ رُکووُن وقت؟ یِم سبع سماوات والارض چھِ، یِم ستھ آسمان چھِ، یِم سماوات چھِ، دپان تِمو کیٛاہ لوگ کرُن؟ یِتھ کٔنۍ پروردگار چھُ ونان، "والشمس وضحاها والقمر اذا تلاها"۔ أمِس چھِ ذمہٕ وٲری گاش دیُن، زوٗن چھَس أنٛدۍ أنٛدۍ گتھ کران۔ دپان ییٚلہِ معراجس تشریف اوس رحمت للعالمین نیران، کھسان، دپان ساری یہِ آفتابن ہٮ۪تھ، بلکہِ سماواتو، ساری آسمانو، یِم تہِ سیار چھِ، یِمو ترٛٲو آفتابٕے أتھی، یِمو لٲگۍ گتھ کرٕنۍ کٔمِس؟ جناب رحمت للعالمین۔ آفتاب تہِ منٛدچھو پنُن نوٗر ہاونس، ییٚلہِ وُچھُن نوٗرِ جناب رحمت للعالمین۔ کیٛاہ کوٚرُکھ؟ أنٛدۍ أنٛدۍ پھیران، نثارے کران نثار۔ موہبو، قربٕچ مجلس بشیرس، قربٕچ مجلس تس۔ قربٕچ مجلس بشیرس تس۔ قاب قوسین ہاوان قاب قربٕچ مجلس بشیرس تس۔ تَمہِ جایہِ مشیرس، تَمہِ جایہِ تس تہٕ تُہنٛدِس۔ قدیٖمہ نہ چھُنہٕ تٔلۍ ہومُت زٕہٕنۍ، یہِ چھُ پیٚٹھی یوت پردٕ تلہٕ ہاوان۔ توجہ چھا؟ تس پارا۔ صلوات حض وولو۔ حضرت زہرا کرنو زیارت قبول۔ جناب زہرا کرنو پرُن قبول۔ بیٚیہِ وَنو أسۍ، وَنو بیٚیہِ گۄڈٕ اکھ صلوات۔ تَمہِ جایہِ مشیرس، تَمہِ جایہِ تس تہٕ تُہنٛدِس۔ بیٖٹھ برکھان چسپان۔ شکر زن شیر۔ ییٚلہِ تشریف نیوٗ رحمت للعالمینن بزون، ییٚلہِ تشریف نیوٗ رحمت للعالمین، ووٚنہس، وَلہٕ یور چھُ یُن کھوٚت۔ ییٚلہِ قاب قوسین فکان قاب قوسین ادنیٰ اتھ جایہِ تام ووت، امہِ پتہٕ تہِ چھُ واریاہ سفر کرُن تاجدارِ کائناتس۔ امہِ پتہٕ چھُ واریاہ طویل سفر، مگر اتنس اعلان کران رحمت للعالمینس، پروردگار سُنٛد امر چھُس، اے میانہِ حبیبہٕ، برونٛہہ چھُے پکُن، سفر چھُے برونٛہہ واریاہ کرُن، مگر گۄڈٕ پٔکۍ زِ کھٮ۪تھ کینٛہہ۔ ہنٛگتہٕ منٛگہٕ نیٖرزِ نہٕ، کھٮ۪تھ نیٖرزِ کینٛہہ۔ ییٚلہِ کٲنٛسہِ تہِ نبیَس، کٲنٛسہِ تہِ نبیَس کینٛہہ حاجتہ اوس آسان، کانٛہہ تہِ حاجتہ اوس آسان، تِم ٲسۍ یورَے منٛگان۔ مگر رحمت للعالمینس اوس وُنہِ یورٕ آسان وننَے، تٔمِس اوس پروردگار اورَے اعلان کران۔ صرف آرزو کیٛاہ آسہِ ہا وۄنۍ کرٕنۍ تاجدارس؟ یہِ ژھانٛڈُن آسٮ۪س، ژھانٛڈنہٕ برونٛہٕے، دہن منٛز وننہٕ برونٛہٕے اوس پروردگار تٔمِس سُہ عطا۔ پٔرِو بیٛاکھ صلوات۔ بس وَنان، ییٚلہِ نیوٗکھ تشریٖف، وٲتۍ قاب قوسینَس تام۔ اَمہِ برونٛہہ چھُ سفر پکُن۔ ییٚلہِ اَمہِ برونٛہہ سفر چھُ کرُن رحمت للعالمینس، پروردگار سُنٛد امر آو، میانہِ حبیبہٕ، کینٛہہ کھٮ۪تھ نیٖرزِ۔ سفر چھُے طویل، کینٛہہ کھٮ۪تھ نیٖرزِ۔ آلو کوٚر رحمت للعالمینس، دوٚپنس، پروردگارا، بہٕ کھٮ۪مہٕ ہا کینٛہہ، مگر مےٚ چھُ عادت روٗدمُت، ییٚلہِ بہٕ کھٮ۪مہٕ کینٛہہ، مےٚ گوٚژھ ضروٗری شریٖک کانٛہہ سۭتۍ۔ بہٕ چھُس نہٕ تنہا کھٮ۪نَس چھُے نہٕ مےٚ عادتھا۔ یہِ وَننُے یوت اوس، دوٚپنَس، تُہۍ کٔرِو بسم اللہ، شریٖکِ خان گژھِ حٲضِر۔ دَپان، ییٚلہِ خان آو، یانۍ خان آو، امر گوٚژھ ژٕ کر بسم اللہ، یانۍ بسم اللہ کرُن چھُ، تانۍ گٔے رویَس پٮ۪ٹھ تبسم ظٲہِر جناب رسول۔ تبسم گٔے پروردگار رحمت للعالمین سٕنٛدِس رویَس پٮ۪ٹھ۔ پاے کیلا، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہنٛدِس رویَس پٮ۪ٹھ چھِ کیٛاہ تام تبسم ظٲہِر گژھان، یہِ چھُ مےٚ کیٛاہ تام سِر باوان۔ اکھ یہِ کیٛاہ سِر؟ دوٚپنَس، جبرائیل، ژےٚ ووٚنُتھ بسم اللہ کر، مےٚ لگیو بسم اللہ کرُن، مگر اَمہِ کھٮ۪نہٕ برٛونٛہہ، اَمہِ تناول برٛونٛہہ مےٚ آیہِ اکھ بوے اکھ، یۄس دِلس مےٚ تراوتھ گٔے۔ دوٚپنَس، اَکھ گوٚو سُہ کُس بوے؟ دوٚپنَس، آز برٛونٛہہ واریاہ کال برٛونٛہہ، واریاہ کال برٛونٛہہ۔ کر؟ ییٚمہِ دۄہ دُنیا آو امیر المومنین، اکھ چھِ مےٚ تَمہِ دۄہ یہِ بوے آمٕژ۔ کر؟ ییٚلہِ خانہ کعبس منٛز مولوٗد سپُد جناب امیر۔ اکھ چھِ مےٚ یہِ بوے تَمہِ دۄہ آمٕژ، بیٚیہِ چھَم آز یِوان۔ دوٚپنَس، اے جبرائیل، مےٚ چھُ باسان میون بوے چھُ ییٚتہِ نزدیٖک۔ غالب پننِس شعرس منٛز ونان، مشکِ لباسِ کعبے علی کے قدم سے جان، نہ نافۂ زمیں ہے نہ نافۂ خزاں ہے۔ یۄس ہا تَمہِ دۄہ رحمت للعالمینس بوے آیہِ، سۄ نہ ٲس نہٕ خانہ کعبٕچ بوے کینٛہہ، بلکہِ سۄ ٲس ولادتٕچ بوے، یُس ولادت اوس جناب امیر۔ ییٚلہِ معراجس تشریف نیوٗ قاب قوسینس نِش، دپان اتہِ نس تہِ آیہِ، یۄس بوے آیہِ، سۄ تہِ آیہِ نہٕ تٔمِس طعامٕچ بوے کینٛہہ، بلکہِ سۄ تہِ ٲس بوے ولایت امیر المومنین۔ حضرت زہرا کرنو زیارت۔ جناب زہرا کرنو یہِ پرُن قبول۔ اوسُکھ دۄن غٲلبن کُنُے جان، کُنی کتھا۔ قند نباتس کانٛہہ تفاوت۔ ذٲکر ونان، ییٚلہِ کرِ حکمِ خلافت جٲری، کرِ حکمِ خلافت۔ مانن سلسبیل۔ کرِ حکمِ خلافت جٲری، کرِ حکمِ خلافت۔ مانن سلسبیل۔ کیٛاہ کوٚرُن؟ عدلٕچ جویہِ شیٖر پوٚک، عدلٕچ جویہِ بلادن ژۄپٲرۍ۔ صلوات۔ مشہوٗر چھِ یِم 4.5 ؤری۔ یِمن 4.5 ؤرین بر تخت خلافت بیوٗٹھ جناب امیر دپان، ییٖتِس کالس بر تخت اوس، ییٖتِس کالس بر تخت اوس، ادٕ لٔجہِ جۄیہِ شیٖر پھوٚک۔ دپان، عدل اوس تِتھ کٔنۍ، یِتھ کٔنۍ شیٖر پکان چھُ، یِتھے کٔنۍ اوس پوٗرٕ عدلٕے یوت پکان، ییٖتِس کالس امیر المومنین اوس۔ یہِ ووٚنُے کیٛاہ کوٚرُن؟ کیٛاہ کوٚرُن؟ دۄد الگ، دۄد، ہاں، رلہٕ کوٚرُن نہٕ۔ توجہ چھا؟ أڑ ہن یورٕچ، أڑ ہن یورٕچ کٔرٕن نہٕ کینٛہہ۔ نہ، تٔمۍ کوٚر الگ، دۄد کوٚرُن الگ، آب کوٚرُن۔ گوٗرۍ کر ما ییٚتہِ کانٛہہ کران؟ ترٛاوٮ۪کھ نہٕ کینٛہہ۔ پٔرِو صلوات حضرت۔ حضرت زہرا کَرو زیارت قبوٗل۔ جناب زہرا کَرو سومن قبوٗل۔ تَوَے عدل امیر المومنین سُنٛد آو مشہوٗر، ساروی تاریخن منٛز چھُ مشہوٗر کہِ اگر عدلٕکۍ ؤری کانٛہہ روٗد، تِم روٗدۍ صرف تِمے ؤری، یِمن ؤرین بر تخت خلافت اوس جناب امیر المومنین۔ اللهم صل على محمد وآل محمد۔ تَمہِ پتہٕ ییٚلہِ تہِ کُنہِ وِزِ عدلٕچ ذِکر وۄتھِ ہا، عدلٕچ ذِکر وۄتھِ ہا، دَپان ٲسۍ ہر کانٛہہ اوس وَنان، عدلُک اُستاد، عدلُک مُرشِد اگر کانٛہہ چھُ، سُہ چھُ جناب علی۔ تھٔکِو منٛز وَنو، وُنہِ تہِ نہ کِہیٖنۍ۔ ادٕ شاے کمرس امرا کوٚرنس۔ ادٕ شاے کمرس کوٚرنس۔ گژھٕنۍ چھِ اصل خانن۔ دپُک یا صوبہِ دیٖن پادشاہن دِوان ناد چھُ۔ ژےٚ سۭتۍ سٲری نیرنَے پھِرِنَے حُکم میون کافی۔ گاو کمر لاران یک دفعہ تُلرٮ۪ن پیٚیَکھ تُلُر یک۔ ٲسۍ نٹان موموٗلی۔ علیہ السلامن خطاب کوٚر کٔمِس؟ غلامِ خاصس۔ ژٕ گژھ ارسل خانن نِش، یِمن تُلرٮ۪ن نِش گژھ، یِمن وَن، یِہنٛدِس یعسوٗبس گژھ۔ یعسوٗب چھِ وَنان تُلرٮ۪ن ہٕنٛدِس بادشاہس۔ أمِس یعسوٗبس وَن کیٛاہ؟ دَپُس، یعسوٗبِ دیٖن، دیٖنُک بادشاہ چھُے ژٕ۔ قمر گوٚو فِکرن منٛز گۄڈٕ۔ دوٚپُن، ہے، تِمن یِیا میون سمجھ پاوان؟ امیر المومنین چھُ سُہ دِلاسہٕ دِوان۔ دوٚپنس، قمر، ژٕ وَنٕے یوت تِمن، ژےٚ چھُے وَننُے یوت، ژٕ وٕچھکھ پانے تِمن چھا میون وَنُن سمجھ یِوان کِنہٕ۔ قمر گوٚو، ییٚلہِ امر امیر المومنین سُنٛد یہِ گوٚو، ییٚلہِ تُلرٮ۪ن نِش گوٚو، صرف آلوٕے یوت کوٚرنکھ، یعسوٗبس کوٚرُن آلوٕے یوت، اے یعسوٗب، اے تُلرٮ۪ن ہٕنٛدِ بادشاہ، ژٕ نیرکھ نہ نٮ۪بر، ژےٚ چھُے دیٖنُک بادشاہ امیر المومنین ژھانٛڈان۔ ییٚلہِ أمۍ بوٗز، لرزیو۔ تُلرٮ۪ن چھُ عادت، ییٚلہِ یِمن نیرُن چھُ نا، اَمہِ آلہِ منٛز آسان نٮ۪بر، یِم چھِ شور کران۔ کَمہِ سۭتۍ؟ پَرو سۭتۍ۔ یِم چھِ لاگان اکھ أکِس پَر وُن۔ اَمہِ پَرٕ وہراونہٕ سۭتۍ، پَرٕ واینہٕ سۭتۍ اکھ چھِ یِم باقین تہِ وُزناوان، یِمن باقین بیدار کران کہِ ؤتھِو، اَسہِ چھُ وۄنۍ نیرُن۔ دَپان، یانہِ أمۍ بوٗز، أمۍ لٲگۍ پَرٕ وُزوٕنۍ، یانہِ شور لوگُن کَرُن، ہُمن توٚر فِکرِ، اَسہِ چھُ نیرُن۔ دوٚپنکھ، اَسہِ چھُ بادشاہ امیر المومنین ژھانٛڈان۔ یِم ؤتھۍ تہٕ گٔے خدمتس نِش جناب امیر۔ ییٚلہِ گٔے، کیٛاہ چھِس وَنان؟ اکھ صلوات کٔرِو۔ ییٚلہِ برٛونٛہہ کُن گوٚو یعسوٗب، یہِ تُلرٮ۪ن ہُنٛد بادشاہ گوٚو، کیٛاہ چھُ وَنان امیر المومنینس؟ دوٚپنس، یا شاہ، اَسہِ چھَنہٕ خطٲیی، اَسہِ چھَنہٕ۔ شیرِ خۄدایا شعرس کران، امیر المومنینس چھُ برٛونٛہہ کنہِ آلو کران۔ آخر سانیو اَسہِ چھَنہٕ۔ پنٕنۍ پنٕنۍ مُشکِل ترٛاوو سا برٛونٛہہ کنہِ۔ خۄدایا، شفیع چھُے مُشکِل کُشا، شفیع چھُے امیر المومنین۔ یس چھُ مُشکِل، تس یہِ مُشکِل کر آسان۔ حاجت مندن ہٕنٛدۍ حاجات تھاو روا۔ بٮ۪مارن بخش شفا۔ اَسہِ چھَنہٕ۔ اَکہِ دۄہ سورُے روشن۔ پنٕنۍ مُشکِل ہٮ۪تھ ہا چھِ آمٕتۍ، پنٕنۍ مُشکِلات ترٛاووس برٛونٛہہ کنہِ۔ یتھ ہا چھِ مجلِسہِ ساے کٔرِتھ پٔشتٔنۍ پاک۔ یتھ مجلِسہِ ہا چھِ ساے کٔرِتھ جناب زہرا۔ اکھ اکھ کرِ آلو۔ یا شاہ، أسۍ چھِ امام حسین کیٛاہ دوٚپُکھ؟ اگر تۄہہِ چھُو سورُے روشن، اگر ہر کانٛہہ چیٖز چھُ روشن، کیٛاہ چھِس وَنان مضبوٗط؟ کیٛاہ وَنان اللہ حقس؟ یا بارد أسۍ اَکھ سانیو أسۍ جان۔ اگر تۄہہِ چھُو سورُے روشن، اگر تۄہہِ سورُے روشن چھُ، اگر تۄہہِ ما چھِ باونٕچ ضروٗرت، اگر أسۍ کیٛاہ وَنو، تۄہہِ ہر کُنہِ چیٖزُک علم چھُ، کِتھ کٔنۍ وَنان اکھ دوٚپمَس، اکھ سانیو اَسہِ شوٗر چانہِ اَتھ گَر گُلشن، اَسہِ شوٗر چانہِ اَتھ گَر۔ لذت پوشنو تُل سُہر لذت۔ اگر أسۍ یہِ گرٕ سجاوان چھِ، یہِ چھِنہٕ أسۍ چانہِ ولایت سۭتۍ سجاوان۔ اگر سماج سجاوان چھِ، اگر أسۍ جمع اَنان چھِ کٔرِتھ، اوٚن سوٚمبرِتھ گُل گُل، چون شیر عمرِ پوشن۔ اگر أسۍ چھِ تَمے پوشہٕ پٮ۪ٹھ تہِ رَس تُلان، یَتھ پوشَس تہِ چھُ آسان ولایتِ امیر۔ اگر آسہِ ہا گۄنہُک نیشا تُہنٛزن محبت نوشن، اگر گۄنہُک اشفا باسان چھُ، اگر أسۍ چھِنہٕ تَتہِ تُلان کینٛہہ، بلکہِ اگر یہِ لذت دار یہِ ماچھ بنان چھُ، اگر یہِ چانے ولایت سۭتۍ بنان چھُ، اگر یہِ چانے ناوٕ سۭتۍ بنان چھُ، عزادارو، یوٗتاہ موجود نہٕ امیر المومنین گوٚژھ وَنُن۔ مگر تٔمۍ سۭتۍ کیٛاہ چھِ گرٛاے کٔرمٕژ؟ کیٛاہ کوٚر أمِس؟ ژٹاس نورِ جبین بر زمینٕے، دوٚیمہِ سجدٕ پٮ۪ٹھ حافظ دارِ سۭتۍ تُلو نَرِ۔ شیرِ خۄدایو سۭتۍ ہا کرو نیران۔ ذٲکِر ودان، ہاے ہاے چھۄنے میٚژِ پٮ۪ٹھ۔ ابو تراب صٲبُن، مگر بہٕ وٕچھ کُس کُس کرِ لیل۔